السلام علیکم ٹاٹھیو بچو۔ کلاس چھُ 7تھ، سبجیکٹ چھُ کشمیری۔ لیسنُک ناو چھُ پٲٹۍ کیُم۔ یٲگۍ، پھاہ، کرٛیوٗل، کھٮ۪و، کرٛوژھ، پوٗر، لال، کلہٕ ؤلیُن، تاپناوُن، گُتُل، پوٚٹ۔ پٲٹۍ کیُم چھُ اکھ فٲیدٕ مند زُو زاتھ۔ ریشم صنعت چھے پٲٹۍ کیٚمۍ سٕنٛدۍ سۭتۍ بارسس آمٕژ۔ پوٹ یا ریشم چھے أمۍ سٕنٛز لال۔ یہِ لال چھے نٮ۪بر ہوا لٔگِتھ ہۄکھان۔ ہوٚکھِتھ چھِس نرم تہٕ نوزُک پندا بنان۔ اَمہِ پنہٕ سۭتۍ چھُ پٲٹۍ کیُم پانس أنٛدۍ أنٛدۍ گۄژھ ییران۔ أتھۍ گۄژِ منٛز چھُ کینٛژن دۄہن ہٕنٛدِ باپتھ شۄنٛگان۔ تُلہٕ پن چھُ پٲٹۍ کیٚمٮ۪ن ہُنٛد خُراک۔ وُچھنہٕ چھُ آمُت زِ 3000 کیٚمۍ، یِم 1 ٹن تُلہٕ پن کھٮ۪وان چھِ، چھِ 1 پونڈ ریشم تیار کران۔ ہندوستانس منٛز چھے نٔمۍ کینٛہہ پٲٹۍ کیٚمۍ زٲژ نٔوراونہٕ یِوان۔